चूँकि यस मेन टॉपिक सियाम सी पे और पत्म वचान सियाम किस बारस मज फजाइल आमित या अहमियत अमिच क्या आज सियाम ततव्वु क्या गो सियाम ततव्वु गो नफली रोज़ थावन अत बात में अहकाम दपान गो कि अफजल नफली रोज़ थावन तक सियाम दावूद कि इंसान थाई सौम यौमिन व फित्र यौमिन इंसान थाई अकदा रोज़ा अकदा फटराई अक पे दपान इंसान और इथे पेटी सुम्मा सियामुल इस्नैन वल खमीस इंसान थाई मंडे ते पे थर्सडे दो रोज़ा इस्नैन गो आस्ती दयम दो गो कि यौमुल अहद गो संडे इस्नैन गो पत मंडे सुलासा गो ट्यूसडे अरबिया गो वेडनेसडे खमीस गो थर्सडे ना थर्सडे जुमा गो पत क्या जुमा ते बे यौमुल सब्त गो इंसान थाई अख सियामुल इस्नैन यानी कि मंडेज वल खमीस और इंसान थाई थर्सडेज द रोज़ यह सुन्नत इस दबात यह क्या सियाम ततव्वु नफली रोज़ अम पत सुम्मा सियाम सलासति अय्यामिन कुल्ल शहरिन इंसान थाई हर रेत त्रे दह यह पे त्रे दह यमन दपान व अफतरुहा अय्यामुल बीज अत मन ज़्यादा अफसर इंसान थाई यम त्रे दह अय्याम बीजस मज असी गो बीज मतलब गो सफ़ेद आसुन यम सात जोन पूर सफ़ेद आसान पूर आसान बोड़ बसान फुल यानी कि 13 14 बे 15 मिन कुल्ल शहरिन कमरी हर कुन कमरी रेत निश यानी कि लूनर मंथ क्या दपान यह पकान कैलेंडर क्या लूनर कैलेंडर यह पकान मतलब मून हिसाब अत मे 28 दह रेतस अत मे 28 दह ती मगर इस मून ना मून रिवॉल्व अराउंड अर्थ 28 दहन अवे अत वरियस 354 डे शायद कमी गसान दह और शमसी ब्या ग्रेगोरियन कैलेंडर सोलर कैलेंडर मतलब ये जनवरी फरवरी मार्च मगर वचान ये हिसाब इस्लामी कैलेंडर हिसाब और वयसुन्नु सौम अक्सर शहर मुहर्रम व शाबान सुन्नत कि इंसान थाई मुहर्रम किस रतस मज और शाबान किस रतस मज रोज़ रजब रजब रत नाम कह फजीलत कहें अलग कह अगर थाई रोज़ अन परवाह क्या मगर रजब कर खास रोज़ खत बन बिदत अगर सह खास कर जोर बेना पे शाबान मे शाबान या दपा शायद बरात हालांकि बरात लफ्ज़ आमुत हदीस मज कहें तथ मज रोज़ कर खास बिदात तथ मज़ी कर खास अगो इंसान था तम दह रोज़ पाने थवान रोज़ तिक हदीस मज आमुत अशर रज़ी अल्लाह कि सारे खो थवान रोज़ रसूलुल्लाह रमज़ान पत कथ मज गैर रमज़ान मज अथ रतस मज शाबानस मज तम वार रोज़ थवान बे मुहर्रमस मज त और वयौम आशूरा आशूरा दह आशूरा क्या गो 10 मुहर्रम अत सो फजीलत क्या करबला शमदा गोमुत ना अत फजीलत अत बसान टी गलत इस्लाम उस तम ब्रोटी करबला ब्रोटी गोमुत मुकम्मल अत फजीलत कि सात मूसा अलैहिस्सलाम मस्जिद रबन फतह फिरौनस निश वयौम अरफा अरफुक दह व सित्ततु अय्याम मिन शव्वाल और रमज़ान पत क्या शव्वाल अमिक शदह थावन हदीस मज आमुत मन साम रमज़ान यह रमज़ान रोज़ थाई सुम्म अतबअहु सित्त मिन शव्वाल पत थईन शदह शव्वाल मज कान कसियाम दहर जन थोम पूर वरियस रोज़ अत क्या दपान बराबर अत गसान वरियच कैलकुलेशन तिकाज अल्लाह ताला दिवान अजर 10 गन मन जाअ बिल हसनति फलहु अशरु अमसालिहा व मन जाअ बिस्सय्यअति फला युज्ज़ा इल्ला मिथलहा युस इंसान करना अक अमल अमिस दी रब 10 गन अजर गो अगर इंसान थाई हर रेत 13 रोज़ अगर इंसान थाई ना इत पे अत गसान बराबर हिसाब कहें इत पे वन तुम अगर इंसान वन शवाल 10 अखुदा गए 6 जरबी कर इंसान 10 वो 60 बे रमज़ान गए 30 रोज़ जरबे 10 खुदा गो 3 को 360 बिल्कुल और इथे पे व यकरहु इफ़रादु रजब यह मकरूह कि इंसान कर रजब खास रोज़न खतर यह कर खास इंसान तिकाज अत कम फजिलत कहें हदीस मज व यौमुल जुमा इंसान कर जुमा दह खास रोज़ आज जुमा बताओ अज रोज़ अगर इंसान थान जुमा दह रोज़ तेल थवन कह ब्या दह तह या बटवार या तम ब्रो दह ब्रेसवार व सब्त या इंसान कर
مطلب بَٹوارِ ہُنٛد دۄہ خاص روزٕ خٲطرٕ چھُنہٕ جٲیِز چھُ اَدٕ دَپُن جٲیِز کینٛہہ یہِ چھُ مَکروٗہ اگر اِنسان یہِ عمل ترٛایہِ نا أمِس مِلہِ ثواب اگر یہِ کَرِ گۄناہ کھسنَس نہٕ کینٛہہ مگر افضل چھُ کہِ کَرِ اِنسان ترک اِنسان کَرِ نہٕ جمعہٕے یوت خاص روزٕ خٲطرٕ کِہیٖنۍ نہٕ بَٹوارٕے یٲژ خاص روزٕ خٲطرٕ کِہیٖنۍ نہٕ وصیام یومِ شک وهو یومُ ثلاثیٖن من شعبان یومُ شک مطلب گوٚو 13 شعبان عیٖدگاہ کَرُن خاص روزٕ خٲطرٕ یا 15 شعبان کَرُن خاص روزٕ خٲطرٕ یہِ چھُنہٕ یہِ گژھِ بِدعت اگر یہِ کَرِ خاص عبادت زٔنِتھ یہِ چیٖز تِکیازِ صحابو چھُنہٕ یہِ کوٚرمُت کِہیٖنۍ تہِ وَیحرُمُ صِیامُ عیٖد الفطرِ حرام چھُ عیٖذ دۄہ روزٕ تھاوُن چھُ حرام یا عیٖد الاضحیٰ دۄہ روزٕ تھاوُن کیازِ چھُ حرام وَایامُ تشریٖق یِتھَے پٲٹھی ایامِ تشریٖقَس منٛز روزٕ تھاوُن چھُ حرام یعنے کہِ 10 12 تہِ 13 ذی الحجہ یُس چھُ چَند 10 چھِ یِوان عیٖد 9 چھِ یِوان عرفہٕ 10 12 13 کیاہ گوٚو اَصلی چھِ یِوان تشریٖق مطلب گوٚو ماز پھٕٹرٲیِتھ بٲگراوُن ماز پھٕٹرٲیِتھ تھاوُن ہۄکھنٲیِتھ تِکیازِ اَتھ منٛز ٲسۍ صحابہ ماز ژَٹان پَتہٕ ترٛاوان نوٗن تَمہِ دۄہ اوس فرٛج وِج آسان کِہیٖنۍ پَتہٕ ٲسۍ تِم ہۄکھناوان اَتھ چھِ دَپان اَوَے تشریٖق اَتھ منٛز چھُنہٕ روزٕ تھاوُن جٲیِز چھُ حرام وۄنۍ تھاووس کینٛہہ تنبیٖہات یاد کینٛہہ نوٹ تھاووس یاد یِم چھِ واریاہ اہم پویِنٛٹ کینٛہہ دَپان من کان علی حدث اکبر کَلہِ جُنوٗب ییٚمِس حدث اکبر گژھِ بٔڑ اِمپیورٹی ہِنٛز سٹیٹ ٹھیٖک أمِس گوٚو احتلام یا تَمہِ لحاظ یا وَلہِ حایِض کانٛہہ آسہِ حایضہ خاتوٗن وۄنۍ نُفسا نِفاس پَزن خاتوٗن ییٚمِس پوسٹ پارٹم بلیٖڈِنٛگ گژھِ یعنے کہِ پریگنینسی پَتہٕ چھُ گژھان 42 دۄہَن یہِ چیٖز 6 ہفتن چھِ روزان سۄ بلیٖڈِنٛگ اِذا طہرتا قبل الفجرِ اگر یِم سٲری اشخاص یِمن حدث اکبر چھُ گژھان اگر یِم پَنُن پان کَران پاک فجرٕ برونٛٹھ ٹھیٖک چھا فیجوٗزُ لَہُما تأخیٖرُ الاغتسالِ اِلی ما بعد اذان الفجر یِم ہٮ۪کَن اذانِ فجر پَتہٕ تہِ کٔرِتھ کیٛاہ مٲنِو تُہۍ اِنسان ووت صُبحٲے أمِس چھُ سحر کھیوٚن أمِس چھُنہٕ غسل کِہیٖنۍ أمِس چھُ پھُٹ غسل وۄنۍ کَرے گۄڈٕ غسلٕے پَتہٕ کھیٚیہِ سحر نہ ضروٗری چھُنہٕ کینٛہہ اگر اِنسان سحر کھیٚیہِ پَتہٕ کَرِ اِنسان غسل چاہے اذان آسن پٔرمٕژ اَتھ چھُنہٕ پَرواے یا یِم خواتیٖن آسن حایضہ خواتیٖن یا نُفسا تِمن تہِ چھُنہٕ پَرواے کِہیٖنۍ نہٕ وۄنۍ تقدیٖمُ سحوٗرِ علیہ یِتھَے پٲٹھی سحر کَرُن مگر جلدی اَمہِ برونٛٹھٕے کَرُن اَتھ چھُنہٕ پَرواے أمۍ سُنٛد سِیام چھُ صحیح اگر اِنسان غسل چھُ اَنان کِہیٖنۍ گۄڈٕ چھُ کھٮ۪وان سحرٕے پَتہٕ چھُ کَران غسل اذان پَتہٕ تہِ یِتھَے پٲٹھی یجوٗزُ اخذُ المرأة دواءً لتؤخر حیضها في رمضان بقصد مشاركة المسلمين طاعتهم إن أُمِن الضرر أکِس خاتوٗن چھُ جٲیِز کہِ سُہ ہٮ۪کہِ پَنُن حیض ڈِلے کٔرِتھ چھا سُہ دوا یاد کھٮ۪وان اِنسان تٔمِس چھُ گژھان پَتہٕ ڈِلے گژھان مطلب یِم پیٖریڈٕس اگر سُہ یہِ کَرِ تٔمِس آسہِ یہِ اِنٹٮ۪نشَن کہِ بہٕ گژھٕ اِطاعتَس منٛز گژھُن شریٖک بہٕ تہِ کَرٕ ہا عبادت یِمَن رٮ۪تَن اگر شب بیدٲری آسہِ تَمہِ ساتہٕ تَتھ چھُنہٕ پَرواے کِہیٖنۍ نہٕ اگر تٔمِس آسہِ نہٕ خدشہِ باسان کُنہِ ضروٗرت کِہیٖنۍ نہٕ تِکیٛازِ اِسلام چھُ دَپان کہِ لا ضرورا ولا ضرارا پنٛنِس پانَس نۄقصان واتناوُن چھُ حرام ولا تُلہِکوٗ بِایدیکُم اِلی التہلُکہ تُہۍ مہ واتنٲیِو پَنُن پان ہلاکتَس منٛز پنٛنیو اَتھوٕے سۭتۍ گوٚو یِتھ پٲٹھۍ یِتھَے پٲٹھی دَپان یجوٗزُ لِلصائِمِ بلعُ الریٖق یہِ چھُ جٲیِز أکِس روزدارَس کہِ سُہ چیٚیہِ پَنُن تھۄکھ سلیوا چھُ سلیوا آسان ٲسَس منٛز سُہ چیٚیہِ او بلغم یا یُس بلغم چھُ آسان مطلب تَتھ چھِ دَپان یِتھ پٲٹھۍ النخامہ یا بلغم مطلب میوٗکَس اگر اِنسان ییٚتہِ گوٚو بۄن اَتھ تہِ چھُنہٕ پَرواے مگر تَمہِ ساتہٕ اِذا کانَ فِی الجو ییٚمہِ ساتہٕ یہِ پَننُے آسہِ پانَسٕے ٲسَس منٛز آسہِ تَتھ چھُنہٕ پَرواے قال النبی صلی اللہ علیہ وسلم فرمو رسول اللہ صلی اللہ علیہ وسلم لا تزال اُمتی بخیرٍ میٲنۍ اُمت روز تور تانۍ خٲرَس پٮ۪ٹھ ما عجل الافطار وأخر السحوٗر یور تامَتھ تِم کَرَن اِفطارَس منٛز جلدی اور سحرَس منٛز کَرَن تِم ژیر یعنے کہِ اِفطار جلدی مطلب گوٚو نہ گۄڈَے کَرِ اِنسان تَتھ چھِ پَے تَتھ چھِ الگ وٲیِتھ جلدی مطلب گوٚو ٹایمَس پٮ۪ٹھ برابر ٹایم گوٚو اَمہِ پَتہٕ چھُنہٕ کَرُن ژیر کِہیٖنۍ اور لیٹ مطلب گوٚو نہ ٹایم چھُ گوٚمُت أسۍ چھِ کھٮ۪وان وٕنہِ تہِ سحر لیٹ مطلب گوٚو یہِ چھُ اٮ۪نٛڈ کِس وقتَس منٛز کَرُن ٲخری 5 مِنٹ آسان تور تام تہِ ہٮ۪کو کھٮ۪تھ بٔلکہِ چھُ حدیٖثَس منٛز آمُت اگر اِنسانَس بانہٕ آسہِ اَتھَس منٛز اور یورٕ چھِ اذان پَران یہِ کَرن پَنُن حاجت پوٗرٕ بانہٕ منٛز تھوڑا چھُ اِختِلٲفی مَسلہٕ تہِ مگر اَتھ منٛز چھِ یہِ یہِ چھُ اَتھ منٛز چھُ تھوڑا مَسلہٕ تِکیٛازِ تِمن کینٛہہ نِش چھِ مطلب تِم چھِ دَپان یُس 2 اذان ٲسۍ نا پَران اَکھ اوس پَران اذان بِلال رضی اللہ عنہ بیٚیہِ اوس پَران عبداللہ بِن مختوٗم اُمہِ مختوٗم گۄڈٕ اوس دِوان اذان کُس گۄڈٕ اوس دِوان اذان بِلال رضی اللہ عنہ سُہ اوس دِوان سحری ہِنٛز اذان پَتہٕ اوس دِوان فجرَس اذان کُس عبداللہ بِن مختوٗم تِم چھِ دَپان کہِ سُہ اوس آسان بِلالَن اذان مگر توتہِ چھُنہٕ یہِ تیُتھ مَسلہٕ کینٛہہ اَتھ منٛز ہیٚکہِ اِنسان
मतलब सर्टनिटी सान दपत यह सही कह किताब लिखान इथे पे कह राय ये बहरहाल एहतियाती पज कर चीज़ ये मज एहतियात गुंजाइश ये शवाफ राय अगर आस मज खेन इंसानस और इफ्तार सारो टाइम गो कर मज नबर एहतियातन और फत्तकुल्लाह मस्ततातुम मगर होर हम दपान कि यह हदीस मज आमुत यम दपान सो अज़ा मुराद अव इख्तलाफी मसला और अत मज वसत अगर इंसान फिक पर असल पे तमसी पान समझ वसत फिकस मज हसब ज़े राय अम पत वो युस्तहब्बु दुआ इंदल फित्र मुस्तहब कि इंसान कर दुआ इफ्तार ब्रोट रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम फरमो इन्न लिस्साइमि इंद फित्रतिन दअवतन ला तुरद अख रोजदार यम साथ दुआ करा इफ्तार वीज सो रद्द कर सो कबूल कर सो दुआ और दुआ क्या अमस वत हदीस मज इंसान युथी इफ्तार कर क्या पर गोड़े गोश पर बिस्मिल्लाह गोश पर ज़हबत दमाओ क्या पत युथी इंसान इफ्तार कर पत पर युथी मस बाशो आबा वोत अंदर मैं को तार गए में रग पत पर ज़हबत दमाओ त्रिश सज में वबतलत अलउरूक मैं के रग क्या तर वथबत अलअज्र अजर तगो में साबित इंशाअल्लाह अगर रबन योस ठीक है दुआ कर पाने दलालत के ये तम साथ पर यम साथ इफ्तारी कर ना कि इफ्तार वीजी युथी इफ्तार को इनिशिएट कर बिस्मिल्लाह सत युस अल्लाहुम्मा लक सुमतु अला रिज़्क़ अफ्तरतु या ब्याक बड़ दवा अल्लाहुम्मा लक सुमतु बिका आमनतु व अलैहि तवक्कलतु व बिका आमनतु सो सॉरी जो ज़ईफ था सॉरी हालांकि तथ में थोड़ा इख्तिलाफ तथ में पान मन तब सो स्कीम मन तब जो ज़ईफ फिलहाल ज़्यादा सही शी होय अम पत अस्सुन्नतु अन यकून अल फित्रु अला रुतब सुन्नत चूँकि इंसान कर इफ्तार अदरन खजरन पे रुतब ये पंच फ़इन लम यजिद फ़अला तमरात अगर ने मिस रुतब कहीं अदर खजर यह कर खुश खजरन पे तमरात इन दपान फ़इन लम यजिद फ़अला मा अगर सो कहीं तो कर आपसी पे अच्छा इथे पे यंबग़ी लिस्साइमि तजन्नुबुल कुहल इंसानस पज़ रोज़दारस इज्तनाब करुन कुहल निश कुहल मतलब गो ये क्या दपान सर्म लागुन यह अरबी लफ्ज़ कुहल एल्कोहल एल्कोहल यह अल्कोहल यह अरबी लफ्ज़ वल कहवतु फिल ऐन सॉरी वल क़तरतु फिल ऐन इंसान मज कतर इज्तनाब गस कर चीज़ कर साइंटिफिकली अंदर कहें एक्सेप्ट इंसान सो एयर ड्रम गस क्या फट एयर ड्रम ट्रिम फैनम ट्रिम फैनम मेम्ब्रेन अगर सह फट अति बस फट कहें मगर अच्छुन नेजो लैक्रिमिनल डक्ट सोदी वसान अंदर अच्छुन वसान अंदर एहतियात कर वो वल अवल उज़न वक्त सियाम किस मौक़स में खुरूज मिनल खिलाफ इख्तलाफ अवॉइड कर तक अत मज इख्तलाफ अड़न जवाज पे लास्ट चीज़ गो अगर कर मजबूरी गाशी शाम तान सह कर मगर एहतियात पज कर अगर इंसान कर सहर वीज इफ्तार वीज सह परवाह कहें तम साथ कर बहाल ते सियाम गसन कर फ़इन कान मुहताजन कल इलाज अगर ये मुहताज इलाज कर फला बास अच्छी परवाह कहें वलो वसल तअमुल इलाज इला हलक़ अगर मस बासना कि मे वो जन मज़ हट कन तवन अच्छुन यह या कन अगर मस फोट अंदर की मेम्ब्रेन तेल परवाह कहें वह सियाम सही सियाम क्या सही मिसवाक कर क्या कहीं परवाह सुन्नत ब्रश कर क्या यह इतलाफी मसल बेहतर क्या ब्रश कर तक अत रोजान मज तम चीज़ पे ग बोन इथे पे सिगरेट चुन फुटरान रोज हालांकि पी सिगरेट चवान हराम कम कर अमिस पज त्राउन मगर सिगरेट फुटरान तक दुह रोजान शायद शेख सालिह उसैमीन आव सवाल करने इथे पे कि जन चवान सिगरेट हवा पे तेल हवा चवान तेल फुटरा हवा तो रोज मगर यह सिगरेट दजान अत मे अगर सिगरेट यह कर मतलब अत कर प्रेसिपिटेशन तथ वेपरस अत बन वापस क्या सिगरेट तम एशस अव कर लंग्स तो खराबी चीज़ मे हवा सोरे अत मे कार्बन मोनोक्साइड कार्बन बाकी बाकी चीज़ त मतलब सिगरेट अत मे 70,000 केमिकल्स और ये 70 केमिकल कैंसर कॉजिंग कार्सिनोजेनस कर कैंसर सोद मतलब यीत्या ज़्यादा अत मुजर असरात कि कर डिमेंशिया गो इंसान बचर ना इंसान गोड़े ग सोरे कह मुशद या यमिस बच्चे जवान तिमन मज जेनेटिक डिसऑर्डर्स ग सिगरेट चन
या लंग्स वंग्स چھِ پَیی تَتھ منٛز چھُ گژھان ختم سارے لنٛگٕس وَنٛگٕس چھِ بیٚہوان اَمہِ لحاظ چھُ یہِ حرام اَتھ اوس أتھۍ پٔتِم فتوا کیٛاہ یہِ چھُ مکروٗہ مگر پتہٕ آو نوٚو فتوا یہِ چھُ حرام اَمہِ سۭتۍ سمجھ آو کہِ اَکھ ٲسۍ اٮ۪ڈوٲرٕس کَنڈِشَن چھِ گژھان سِگریٹ چٮ۪نہٕ سۭتۍ یہِ چھُ یِوان ہُتھ حُکمَس منٛز کَتھ منٛز کہِ فرموو رسول اللہ صلی ما اسکر قلیٖل کیٛاہ چھُ سُہ یا یہِ کُلُ مُسکِرن حرامُن ہر نشہ آور چیٖز حرام ہے اور نشہ آور چیٖز اگر کم مقدار میں لیا جائے گا یا زیادہ مقدار میں لیا جائے دونوں حرام ہے یہِ چھُ حدیٖث منٛز چھُ آمُت. اچھا اَمہِ پتہٕ یجب علی الصائم حجر غیبۃ وٲجب چھُ أکِس روزدارس پٮ۪ٹھ وٲجب چھُ کہِ سُہ ترٛایہِ غٲبت کرُن و نمیٖمۃ سُہ ترٛایہِ چُغل خوری وٕچھو غٲبت تہِ چُغل خوری اَتھ کیٛاہ فرق چھُ غٲبت مطلب گوٚو حدیٖث منٛز چھُ آمُت غٲبت مطلب گوٚو ذِکرُ اخاک ما یکرہ ژٕ وَنکھ پنٛنِس بٲیِس سٕنٛز سۄ کَتھ یُس سُہ ناپسنٛد کرِ اگر ژٕ تٔمِس برونٛہہ کَنہِ سۄ کَتھ کَرکھ بہٕ وَنہٕ بیٚکِس أمۍ سٕنٛز سۄ کَتھ یہِ گٔے غٲبت اور نمیٖما مطلب گوٚو چُغل خوری تَتھ چھِ دَپان نقل الکلام بین الناس بقصد الافساد بہٕ واتناو کلام باقین تام یا یہِ چھُ کران یِتھ پٲٹھۍ غلطی تاکہِ فساد گژھِ پٲدٕ بیٚیہِ آسہِ وۄنۍ ٹٮ۪نشن کِہیٖنۍ یا بوٗز نہٕ سُہ مےٚ چھُ فساد تُلُن ہُتھ اِنسان غٲبت کرن وول کیٛاہ چھُ غٲبس منٛز کران یہِ کیٛاہ أمۍ سٕنٛز کَتھ. اچھا اَمہِ پتہٕ چھُ دپان یہِ والکذب یِتھٕے پٲٹھی اَپُز وَنُن چھُ وٲجب ترٛاوُن و انسابہ احد او شاتمہ اگر أمِس کانٛہہ لیٚکھِ ژَر یا بوٚڑ بہٕ دَپٮ۪س یہِ دی جواب انی صائمُن بہٕ چھُس روزدار اور یُتُے یوت نہٕ کینٛہہ سِیام اکھ وٕچھو اکھ گوٚو سِیام گوٚو رُکُن اکھ گوٚو سِیام العقل و شُرب اِنسان چھُ کھٮ۪ن چٮ۪نٕچ تھاوان سِیام بیٛاکھ گوٚو سِیام انِ ذنوٗب اِنسان چھُ گۄنہو نِش پنُن پان رٹان پتھ یا شہوت نِش تِکیٛازِ یہِ چھِ دپان عُلما کہِ رۄبن کوٚر اَوَے سِیام وٲجب اَتھ چھِ اکھ حِکمت شہوتس پٮ۪ٹھ قابوٗ اننہٕ خٲطرٕ تِکیٛازِ رسول اللہ صلی فرمو من استطاع منکم الباءۃ فلیتزوج یُس تٔمِس تھایہِ استطاعت نِکاح سُہ کرِ نِکاح ییٚمِس نہٕ آسہِ استطاعت سُہ کیٛاہ کرن کٲم سُہ تھٲیِن روزٕ تِکیٛازِ أمِس بنہِ یہِ وِجاہ أمِس بنہِ یہِ شیٖلڈ یہِ گوٚو یُتھُے سُہ روزٕ دٲری منٛز اِنسان گۄناہ تہِ چھُ کران شہوت تہِ چھُ غلط تی چھُ وٕچھان تیٚلہِ ما چھُ اعتبار روزُن کِہیٖنۍ تِکیٛازِ روزُن مطلب گوٚو کیٛاہ گوٚو سیلف کنٹرول کھٮ۪نس پٮ۪ٹھ حلال چیٖزن پٮ۪ٹھ کھٮ۪ن چھُ حلال حرامن چھنہٕ کتھٕے. اَمہِ پتہٕ و باقٕے جوارحِ من الاثامِ بحفظِ صیامِ یِم باقٕے جوارِ آسان نا باڈی پارٹ انسانس یِم بچاے انسان گۄناہ نِش چاہے زبان چھےٚ أچھ چھےٚ کن چھےٚ یا یِم تہِ اعضا چھِ انسان وٕچھِ نہٕ غلط چیٖز کِہیٖنۍ انسان بوزِ نہٕ غلط چیٖز کِہیٖنۍ انسان ونہِ نہٕ غلط چیٖز کِہیٖنۍ انسان کرِ نہٕ تصوُر تہِ غلط چیٖز کِہیٖنۍ چھُنہ حدیٖث منٛز چھُ آمُت کہِ زِناہس چھِ واریاہ زیادٕ قٕسٕم اتھ منٛز چھُ اکھ گژھان یتھ دپان چھِ أچھن ہُنٛد زِنا والعینُ تزنی و زِناہا النظر زِنا چھُ أچھن کیٛاہ وٕچھُن یِتھٕے پٲٹھی اتھٕ زِنا کرُن یِتھٕے پٲٹھی دِل تہِ چھُ زِنا کران تِکیٛازِ دِل اگر أمِس شہوتن واریاہ غلبہٕ چھُ گژھان اَمہِ پتہٕ چھُ یہِ سونٛچان اتھ بارس منٛز یہِ چھُ زِنس منٛز یِوان اَمہِ نِش چھُ اِنسانس احتِیاط برُن اکھ گوٚو یِم غیر اختیٲری طورس پٮ۪ٹھ تخیلات ہیجان چھُ گژھان تتھ چھُنہٕ پرواے یُس اِنسان اختیٲری خیال چھُنہ انان سُہ چھُنہٕ جایز بِلکُل تہِ کِہیٖنۍ سُہ چھُ حرام. اچھا یِتھٕے پٲٹھی فرموو رسول اللہ صلی اللہ علیہ وسلمو کہِ من لم یدع قول الزور والعمل به فلیس للہ حاجہ فی ان یدع طعامہ وشرابہ یُس اپُز کلام تہِ فحش کلام ترٛایہِ نہٕ رمضانس منٛز کِہیٖنۍ رۄبس چھُنہٕ کانٛہہ فرق پیٚوان تٔمۍ سٕنٛدِ کھٮ۪ن تہِ چٮ۪ن ترٛاونہٕ سۭتۍ تِکیٛازِ کِہیٖنۍ نہٕ رۄبن ووٚن نہٕ قرآنس منٛز کِہیٖنۍ یا ایُہا الذیٖنَ آمنوٗ کُتِبَ علیکُمُ الصِیامُ تَتہِ پٮ۪ٹھَے اَوَے روزٕ فرض کران تاکہِ بہٕ وٕچھِ تۄہہِ منٛز کٔمِس چھُ تۄہہِ زیادٕ برداش کھٮ۪ن ترٛاونُک مےٚ چھُ تہِ آمُت وَننہٕ کینٛہہ اَتہِ آو وَننہٕ کیٛاہ لعلکُم تتقوٗن تاکہِ تُہۍ لٔبِو تقوا اور تقوا چھُ تَمہِ ساتہٕ یِوان ییٚمہِ ساتہٕ اِنسان ترٛاوان چھُ گۄڈنِچ کامہِ ترک المحرمات و فعل المأموٗرات اور اِنسان چھُ کران عمل نیک کامٮ۪ن پٮ۪ٹھ اور رمضانس منٛز چھُ أمِس پیٚوان بِلکُل یہِ تمام چیٖزن نِش احتِیاط کرُن اور یہِ چھُ دپان ابن القیم تہِ ییٚمہِ ساتہٕ شیطان چھُنہ پکان خوٗنس منٛز اِنَ الشیطانَ یجری لِبنِ آدم مجرى الدم یہِ چھُ پکان خوٗنس منٛز انسانس یُتھُے اِنسان کھٮ۪وان چھُنہ کم أمِس چھِ گژھان کم نیوٗٹرین سٔرکولیٹ بٕلڈس منٛز تمہِ حسابہٕ چھُ أمِس پکان وارٕ وارٕ بٕلڈ أمِس چھُنہٕ پکان أمِس چھُنہٕ سُہ شیطان تہِ ہٮ۪کان اتھ منٛز پتہٕ أمِس زیادٕ مطلب أمِس اُبھٲرِتھ گۄنہن کُن کِہیٖنۍ چھِ گژھان بٔڑ چھِ گژھان پانہٕ شیطان لۄکٕٹ چھِ یِلے روزان تمہِ لحاظہٕ گوٚو اتھ منٛز چھِ اَوَے حِکمت کہِ یہِ چھُ اِنسانس سیلف کنٹرول تہِ دیاناوان. یِتھٕے پٲٹھی سُنت چھُ یُس اگر کانٛہہ دی کٲنٛسہِ دعوت وَل سا ژٕ کر میانہِ گرِ اِفطار آز
वह आए हमिस दावत दिन वन अमिस दावत आए दिन अमिस पे दुआ कर ये इफ्तार कर तमिस खर हदीस मज क्या आमुत रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम फरमो की दुआ गस कर अफ्तरा इंदकुम साइमून चे कर बह इफ्तार रब कर चान गर बे बाकन त इफ्तार व अकल तआमुकुम अबरार तुम खेन खेन नेक नेक नफर वसल्लत अलैकुम मलाइका तुह पे सूजन रहमत फरिश्त और ब्या चीज़ इत पे कि यह गो दुआ किस बारस मज हदीस मज आमुत यम कह रोज़दार इफ्तार करो ना अमिस मिल सेम अजर यूता रोज़दारस अजर मतलब कैसे सफर तुम पूर दोस्त रोज़ आज वारिया अजर मे करो इफ्तार पी अख खजर अम सं सारी सवाब मिलन मे और अमिस तह कह सवाब मज कमी कहें गो इफ्तार करना लकट अमल क्या यह अजीम अमल अत ज़्यादा सवाब वारिया अजरुक बाइस बना अच्छा बेस पता कि अत मज रात लैलतुल क़द्र याद दपान ना यह ज़्यादा अफजल रात और यह लबन रमज़ान किस आखिरी अशरस मज या दपो आखिरी अशर किस ताक रातन मज ज़्यादा बेहतर गो सारे रातन थवन तिकाज ज़्यादा अफजल अशर ठीक अम पत वल अमल अत मज इंसानस नेक अमल कर सासन वरियन इबादत खुद ज़्यादा बेहतर लगभग 63 वरी बे 4 रेत गसान जमा और अत मज अलामान हदीस मज आम अखशाम तुलू शम्स सबीहतिहा बैवा बिला कसीर शुआ कि अम दह आफ्ताब सुबह यह थोड़ा सफ़ेदी आफ्ताबस मज यह खतरनाक ब्राइट कह पूर ब्राइट आफ्ताब इथे पे वअतिदाल मनाखिहा वेदर क्लाइमेट मौसम ततदालस मज यह ज़्यादा तेज़ धूप ज़्यादा तेज़ तर तहन हदीस मज आमुत वक़द युद्रिकुहल मुस्लिमु वहुव ला यअलम इंसान लैलतुल क़द्रस मज अमिस पई कत मज रात ठाणे फलमतलूब मिनहा अन यज्तहिद फी इबादति फी रमज़ान रबन क्या थो ज़ोर ताकि इंसान कर मेहनत इबादत मज ना दप इंसान वन अकोदा तान थो शंगति बाकन दोहन अख वन काफ़ी इबादत खर ना इंसान पई कुस दह सेम एप्लाई कर जिंदगी पे कि कहन त भरोस कहें मे कर मौत मा पई आखिरी दह कुछ और अम लिहाज हदीस मज आमुत कि फरमो रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम अकिस सहाबियस कि नमाज परान अलविदाई नमाजन आसान यह अवे यह सोरी चीज़ ताकि इंसान कर हर दह इबादत मेहनत सह टाल इबादत कहें तिकाज हमेशा गसान गुमराही अख वजह गसान कि इंसान दपान कि बट टाल चलो 9 वरी करो कह 5-6 वरी गसन बह गस स्टेबल कुन चीज़ हंद एतबार पत कर इबादत मगर सह टाइम जाय होनी अवे गस थवन हमेशा जहनस मज कि जन तह आखिरी रमज़ान जन तह आखिरी नमाज ताकि तिकाज मौतुक तज़कीर कर इबादत उभारान बल्कि हदीस मज आमुत मौत याद कर तह इबादत यह हदीस मज आमुत कि अख सहाबी वारिया अमाल करान पता सहाबा तमिस बारस वारिया करान तारीफ बयान अम कर वारिया अमाल फरमो रसूलुल्लाह समो तुम्हारा वो साहिब उस मंजिल पे नहीं जिस पे तुम गुमान करते हो यह नेक अमाल करा मगर यह मौत याद थवान कहें गो अमिस मिल शरफ बोर्ड कहें मौत याद थवन लकड़ इबादत कहें यह बड़ इबादत मतलब बे इबादत मज लज़त क्या बड़ी इंसान ती मौत था याद यह था पन अंजाम याद कि बह रोज बाकी कहें बाकी रोज रब सं ज़ात और बस यह दुनिया आमत रब सं इबादत के खतर और इथे पे इस्लाम जो मतलब ये वयहरुसु अला अदमी तौफ़ीक़ि शै मिन लयाली दुनिया क़ियाम मतलब अत पे हिर्स आमद कर इंसान सह गन त्रावन क़ियाम रमज़ान कहें गुनाह खसस क्या मगर सह गन त्रावन कहें अत मे ताकीदी अजर मिला अमिस इंसानस और ब्या इम्पॉर्टेंट पॉइंट ये अक्सर अहल हदीस गलती करान वारिया बड़ी गलती वइज़ा सल्लत तरावीह जमाअतन फला यंसरिफु हत्ता यक़ज़ी इमाम सलात तरावीह कामिलतन लियुक्तब लहु क़ियामु लैलतिन अगर इंसान पढ़ा हनफी मस्जिद मज नमाज पढ़ान तरावी 20 रकात परवाह 20 रकात पढ़नस ना 8 रकात सुन्नत पढ़न वो परवाह गा अत परवाह कहें तत पर इंसान बराबर वो तक इंसान 8 पढ़न तिकाज अमिस मिल पे पूर अजर कहें हदीस मज आमुत योत्तामत इमाम मनती कह पढ़ा हनफी मस्जिद मज 20 रकात तरावी पढ़ान 20 रकात इमाम पे फिरान 20 रकात पे सलाम
اَتی مِلہِ أمِس اجر تِکیٛازِ أمۍ کٔر اِمامَس پَنٕنۍ نٮ۪ماز پوٗرٕ نَتہٕ مِلہِ أمِس جماعتُک اجر کِہیٖنۍ گۄڈنٮ۪تھٕے چھُنہٕ کِہیٖنۍ اگر سُہ تَلہِ مگر زیادٕ بہتر چھُ یِہوے کہِ سُہ روزِ أتھۍ جایہِ اگر سُہ وُہ چھُ پَران کُنہِ جایہِ سُہ پَرِ نہٕ وۄنۍ بیٚیہِ اَتھ پٮ۪ٹھ گژھِ لڑٲے تہِ کَرٕنۍ کِہیٖنۍ تِکیٛازِ اَتھ منٛز چھِ واریاہ زیادٕ آثار گٔمٕتۍ وارِد کہِ صحابو چھِ 33 تہِ پَرِمَژ 39 تہِ پَرِمَژ 8 ایٚکسیٖڈ تہِ کوٚرمُت حالانکہِ مُوَدَّاہَس منٛز چھےٚ رِوایت کہِ عمر رضی اللہُ عنہُن ییٚمہِ ساتہٕ تَرٲوی واپَس کٔر جماعت سٹاٹ تِمو دیُت حُکُم تمیٖمِ داریَس بیٚیہِ عبدالرحمان ابن عوفَس کہِ تِم پَرناوَن 8 رکات تَراوی اَسہِ چھےٚ کاہ آمٕژ مطلب 8 تہِ بیٚیہِ 3 رکات وِتٕر بیٛاکھ رِواج چھِ آمٕژ تِم پَرناوَن تَراوی 20 رکات واجٮ۪ن چھِ ضعیٖف ہُہ چھِ صحیح رِوایت مُوَدَّاہَس منٛز مگر صحابَن نِش چھِ وارِد گژھان کہِ تِمو چھُ 8 علاوٕ تہِ پَرِمَژ گوٚو اَتھ تہِ چھُنہٕ پَرواے یہِ چھِ نفری نٮ۪ماز اَتھ اگر اِنسان پَرِ 10 رکات تہِ اَتھ تہِ چھُنہٕ پَرواے مگر سُنت کیٛاہ چھُ تِکیٛازِ عایشہ رضی اللہ عنہا چھِ پانہٕ دَپان کہِ رسولَس چھِ پَران رمضان تِکیٛازِ رمضانَس منٛز 8 رکات قیام اللیل اَتھ چھُنہٕ لفظ آمُت تَراوی کُنہِ تہِ جایہِ اَتھ چھُ آمُت لفظ کیٛاہ قیام اللیل فِر رمضان مے گوٚو رمضانَس منٛز چھُنہٕ تہجُد نٮ۪ماز آسان کٕہٕنۍ اَتھ منٛز چھُ تہجُد یِہوٚے آسان چھُنہ یہِ چھِ پَیی اَسہِ اَتھ منٛز چھِ گژھان مگر واریاہ اِشکال پٲدٕ اور تِم چھِ کَران کوٗشِش اَتھ ثٲبِت کَرنہٕ خٲطرٕ کہِ یہِ چھُ الگ تَراوی چھِ الگ قیام اللیل چھِ الگ حالانکہِ یہِ گژھِ نہٕ ثٲبِت زانٛہہ تہِ نہٕ اچھا اَمہِ پَتہٕ چھُ اعتِکاف بارَس منٛز تھوڑا لیکھِتھ ییٚتٮ۪ن من دخل فی صیام تطوع فلیس لہ الاتمام مطلب یُس شخص تھایہِ نفری روزٕ یہِ چھُنہٕ ضروٗری کینٛہہ اِنسان کَرِ یہِ پوٗرٕ بہٕ تھاوٕ نفری روزٕ مےٚ لَگہِ شامَس مےٚ لَگہِ دُپھارَس واچ بہٕ کھٮ۪مہٕ بَتہٕ اَتھ چھا پَرواے کانٛہہ نہ مگر اگر اِنسان فرض روزٕ پھٕٹرایہِ اَمتَن قصدَن اَتھ چھِ واریاہ بٔڑ عیٖد آمٕژ اَمہِ پَتہٕ چھُ دَپان یہِ اگر اِنسان اَمدَن قصدَن پھٕٹرایہِ نفلی روزٕ اَتھ ما چھِ کَران أمِس قضا واپَس کِہیٖنۍ چھےٚ پَیی اَتھ چھُنہٕ حرٕج تہِ کٕہٕنۍ وٕچھو وۄنۍ گوٚو اعتِقاف چھِ دَپان اَصلَس منٛز کانٛہہ جاے لٲزِم رَٹنَس یعکُفوٗنَ علی اصنام پٔرۍ سورۃ العرافَس منٛز غالباً چھُ آمُت ییٚمہِ ساتہٕ تِم ٲسۍ کَران اعتِقاف پنٛنٮ۪ن بُتَن نِش یعنی کہِ تِم ٲسۍ رَٹان بُتَن لٲزِم یا بُتو اَسہِ دیٖتو یہِ چیٖز اعتِقاف گوٚو ڈِووشَن پَنُن پان کُنہِ جایہِ لٲزِم رَٹُن گوٚو لزوٗمُ مُسلِمِن عاقِلِن مسجِدن لطاعتِن اکھ مُسلمان عقل منٛد شخص رَٹہِ مسجِد اطاعت خٲطرٕ لٲزِم رۄبہٕ سٕنٛز اطاعت خٲطرٕ لٲزِم اور یِم خواتیٖن چھِ نہ خواتیٖن تِہُنٛد اعتِقاف گرَس منٛز کَرُن تہِ چھُنہٕ کُنہِ صحیح حدیٖثَس منٛز ثٲبِت تِمن تہِ پَزِ اعتِقاف کَرُن مسجِد منٛزٕے اگر سیپریشن آسہِ مگر سیپریشن چھِ تھاوٕنۍ تِمن گرَس منٛز اعتِقاف کَرُن چھُ حنفِین ہٕنٛز راے مگر اَتھ چھُنہٕ کانٛہہ حدیٖث آمُت اَتھ چھُنہٕ کانٛہہ حدیٖث پَتہٕ کٕہٕنۍ اچھا یِتھَے پٲٹھی چھُ دَپان یہِ چیٖز کہِ یہِ چھُ شرط بَنان أکِس مُعتَکِفَس مُعتَکِف گوٚو اعتِقاف کَرَن وول کہِ سُہ آسہِ پاک حدثِ اکبر نِش ٹھیٖک چھا ولا یخرج المعتکف الا لما لا بُدَّ لہُ مِنہُ اعتِقاف کَرَن وول ہیٚکہِ مسجِد نٮ۪بر نیٖرِتھ اگر أمِس کانٛہہ چارٕے آسہِ تہِ وۄنۍ مطلب اَتہِ چھُیی نہٕ باتھروٗم مسجِد منٛز یہِ نیرِ نٮ۪بر پَتہٕ اَتھ چھُنہٕ پَرواے کِہیٖنۍ نہٕ یُتھُے کل عقل کھٮ۪نہٕ خٲطرٕ وقضاء الحاجہ قضاء حاجت خٲطرٕ غُسل خٲطرٕ یُس غُسل وٲجِب آسہِ ٹھیٖک چھا اور وَیَبطُلُ بالخروٗج لِغیر حاجہ اعتِقاف چھُ باطِل گژھان اگر اِنسان اعتِقاف منٛز نیرِ بغیر حاجت نٮ۪بر نیرِ یہِ بازارَس منٛز نیرِ اعتِقاف چھُ باطِل گژھان یا وَبِل جِما اِنسان کَرِ جِما اعتِقاف چھُ باطِل گژھان اور یہِ تہِ چھِ بَنان دٔلیٖل کہِ اعتِقاف یی مسجِد منٛزٕے کَرنہٕ قرآن چھُ دَپان وَأَنتُم عاکِفوٗنَ فِی المساجِد تُہۍ ما گٔژھِو پنٛنٮ۪ن خواتیٖن نزدیٖک اَتھ حالتَس منٛز کہِ تُہۍ ٲسِو اعتِقاف کَران مسجِد منٛز گوٚو نہ تِم آسَن خواتیٖن تہِ مسجِد منٛزٕے گوٚو اعتِقاف چھُ مسجِد منٛزٕے کَرُن خواتیٖنَن تہِ اچھا وَیُسُنُّ بِکُلِّ وقتٍ فی رمضان اور اعتِقاف چھُ سُنت اِنسان کَرِ کُنہِ تہِ وِزِ رمضانَس منٛز اگر اِنسان کَرِ نہ وٕنکہِ پٮ۪ٹھ تہِ اعتِقاف اَتھ چھُنہٕ پَرواے ٲخری 10 دۄہَن منٛز چھُ سُنت زیادٕ تاکیٖدی حُکُم چھُ اَتھ منٛز آمُت دِنہٕ نفلی اعتِقاف یی کَرنہٕ کیٛاہ سٲرسٕے رٮ۪تَس منٛز تہِ اَتھ چھُنہٕ پَرواے کِہیٖنۍ اور اعتِقاف چھُنہٕ ضروٗری 10 دۄہَن کَرُن کینٛہہ اگر اِنسان کَرِ اعتِقاف گٲنٛٹَس تہِ اَتھ تہِ چھُنہٕ پَرواے کینٛہہ اِنسان گٲنٛٹَس تہِ اعتِقاف کٔرِتھ اور مُستحب چھُ مگر اللہ ینقُص عن یومٍ ولیلَةٍ کہِ اِنسان کَرِ کَم سے کَم اَکھ دۄہ تہِ اَکھ رات 24 گٲنٛٹَن کَرِ اِنسان کَم سے کَم اعتِقاف 10 دۄہَن چھُ زیادٕ اَفضل 20 دۄہَن چھُ تَمہِ کھۄتہٕ اَصٕل 30 دۄہَن چھُ تَمہِ کھۄتہٕ اَصٕل ییٚمِس اِستطاعت آسہِ تَمہِ حِسابہٕ ولا تعتکف المرأة الا بإذن زوجها اکھ زنان کَرِ نہٕ اعتِقاف مسجِد منٛز یوٚتام أمِس خانٛدارنہِ اِجازت کِہیٖنۍ تہِ
وَيَسُنُّ لِلْمُعْتَكِفِ أَنْ يَشْتَغِلَ بِالْعِبَادَةِ وَالطَّاعَةِ اعتکاف کرن وٲلِس چھُ سُنت کہِ سُہ کٔرِن عبادت تہِ بیٚیہِ اطاعت اللہ تعالیٰ سٕنٛز. وَأَنْ يَتْرُكَ الْإِكْثَارَ مِنَ الْمُباحات سُہ ترٛایہِ مُباح چیٖز تہِ. کَتھ کَرٕنۍ کیٛاہ چھِ مُباح سُہ ترٛایہِ زیادٕ کَتھ کَرٕنۍ تہِ یِتھَے پٲٹھی مُباح چیٖز ترٛایہِ سُہ یَلہٕ. وَأَنْ يَتَجَنَّبَ مَا لَا يَعْنِيهِ یِم لا یعنی چیٖز آسان نا یَتھ نہٕ کانٛہہ مطلب آسہِ وَنان کِہیٖنۍ. کانٛہہ چھُ گِنٛدان گیم اعتکافَس منٛز یہِ پَزِ نہٕ أمِس کَرُن. یِتھَے پٲٹھۍ کانٛہہ چھُ گِنٛدان کیرَم بوڑ اعتکافَس منٛز یہِ چھُنہٕ أمِس کَرُن کِہیٖنۍ. اگر أمۍ زیادٕ گیُنٛد اور بغٲر حاج درٛاوٕے نٮ۪بر أمِس گژھِ بادل اعتکاف. اگر أمۍ بِلکُل ترٛوو سورُے کینٛہہ عبادتٕے تہِ چھُنہٕ ویسے کانٛہہ کَران کِہیٖنۍ. مگر اگر اِنسان گیم ویم چھُ گِنٛدان اَتھ منٛز چھُ اعتبار کِہیٖنۍ اعتکافَس. اعتکاف مطلب گوٚو لزوٗم المکان لِلعبادہ کانٛہہ جاے رَٹان لازم عبادتہٕ خٲطرٕ. یہِ چھُ اَصلی اَوَے تاکہِ اِنسانَس یی پوٗرٕ فوکَس عبادتَس منٛز أکِس جایہِ بیٚہنہٕ سۭتۍ اور یہِ گژھِ واریاہ زیادٕ نزدیٖک رۄبَس. اور پنٛنِس بارَس منٛز کٔرِو غور تِکیٛازِ من عرف نفسہُ عرف رۄبہُ یُس پَنُن نفس چھُ زانان یہِ چھُ پنٛنِس رۄبَس تہِ پہچانان چھُنہ. زیادٕ کَمہِ ساتہٕ چھُ اِنسان پَنُن نفس زیادٕ پہچانان اگر بہٕ چھُس وٕنکٮ۪س تۄہہِ برونٛہہ کَنہِ چھُنہ ہوس تۄہہِ بہٕ آسہٕ پنٛنِس بارَس منٛز غافِل وٕنکٮ۪نَس بہٕ چھُس کَتھ کَران چھُنہ. یُتھُے بہٕ گَرٕ گژھٕ بہٕ کَرٕ کَتھ گَرِکٮ۪ن سۭتۍ بہٕ آسہٕ غافِل. یُتھُے بہٕ شامَس شۄنٛگہٕ گَرِ کُنُے زوٚنُے آسان بہٕ واریاہ زیادٕ حاضِر القلب آسہٕ تَمہِ ساتہٕ بہٕ پانَس سۭتۍ. یِتھَے پٲٹھی اعتکافَس منٛز چھُ آسان حاضِر القلب روزان یہِ چھُ آسان پانسٕے سۭتۍ سونٛچان بہٕ کُس چھُس بہٕ کِتھ پٲٹھۍ چھُس آمُت یور بہٕ کیٛازِ نہٕ کَران عبادت کِہیٖنۍ بہٕ کیٛازِ گۄناہ کَران تَمہِ حِسابہٕ چھُنہ. اَتھ چھِ دَپان سٮ۪لٕف اِنٹرٛاسپیکشَن. ییٚمۍ پَنُن رۄب پہچون سُہ پہچان پَنُن پان. من عرف ربہُ عرف نفسہُ اَمیُک اُلٹہٕ چھُ صحیح من عرف نفسہُ عرف ربہُ یہِ چھُ دَپان اِمام غزالی. ٹایم چھا وٕنۍ کِنہٕ نہ ٹایم گوٚو اچھا ٹایم گوٚو ہا. خصوٗصی چھِ اَتھ منٛز قیام کَرِ اِنسان بوٚڑ راتَس قیام یُس تراویح چھُ آسان پَران یہِ کَرِ اِنسان بوٚڑ اور دُعا کَرِ اِنسان زیادٕ کثرتِ دُعا اور یِتھَے پٲٹھۍ قرآن پَرِ یہِ زیادٕ. اور یِتھ پٲٹھۍ چھُنہٕ کانٛہہ خاص دُعا وارد آمٕژ کِہیٖنۍ. اِنسان ہیٚکہِ عموٗمی اعتبار کانٛہہ دُعا کٔرِتھ. بِلکُل بِلکُل أکسٕے جایہِ روزِ. مسجِد منٛز یا اورٕ یورٕ پَکہِ زیادٕ بہتر چھُ أکسٕے جایہِ روزِ مگر مسجِد نٮ۪بر گژھِ نہٕ بِلا حاجت نیرُن کِہیٖنۍ أمِس گژھِ اعتکاف باطِل نَتہٕ. اَتھ تہِ چھُنہٕ پَرواے کینٛہہ یوٗتاہ چھُنہٕ مَسلہٕ کینٛہہ. یُس پَتہٕ مسجِد نٮ۪بر نیرِ پَتہٕ نیرِ بازرَس منٛز تٔمِس چھُ پَرواے. اگر اِنسان کوٗنَس منٛز بیٚہہِ سُہ زیادٕ اَصٕل چھُ سُے. اگر اِنسان مسجِد منٛز بیٚہہِ تَتھ چھُنہٕ پَرواے کِہیٖنۍ زیادٕ بہتر چھُ أکسٕے جایہِ روزُن. کانٛہہ جایہِ لازِم رَٹٕنۍ عبادتہٕ خٲطرٕ سُہ چھُ اعتکاف اَصلَس منٛز.